السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد میزبان رئیس محی الدین۔ تۄہہِ چھِ پتہ کہِ پٔتمیو کینٛژو دۄہو پٮ۪ٹھ چھِ أسۍ لگاتار سلسلہٕ وار یتھ سحری ہٕنٛدِس خصوٗصی پروگرامس منٛز تۄہہِ تام سیرت حضور صلی اللہ علیہ وسلم واتناونٕچ کوٗشش کران۔ تۄہہِ آسہِ یاد کہِ رات کِس پروگرامس منٛز ووٚن اسہِ کہِ کِتھ کٔنۍ کٔر مکیو قریشو تہٕ کِتھ کٔنۍ کٔر عبداللہ بن ابیَن مدینس پٮ۪ٹھ حملٕچ تیٲری، کِتھ کٔنۍ گٔے سریہ تہٕ غزوٕ شروع تہٕ کِتھ کٔنۍ گوٚو غزوہ بدرُک آغاز۔ اسہِ ووٚن کہِ ابو سفیان سٕنٛدِس پیغامس منٛز اوس قریشن وننہٕ آمُت واپس مکہ معظمہ پھیرنہٕ خٲطرٕ۔ حالانکہ ساروٕے کوٚر فٲصلہٕ کہِ أسۍ پھیرو واپس، مگر ابو جہلن کوٚر واپس پھیرنہٕ نِش صاف انکار۔ تہٕ وۄنۍ برونٛہہ کُن۔ قریشن ہٕنٛدِس لشکرس منٛز ٲسۍ تقریباً 1000 نفر، یِمن نِش 100 گُرۍ تہٕ بے شمار اوٗنٹ ٲسۍ۔ یِم سٲری ٲسۍ ساز و سامان سۭتۍ لیس۔ اکہِ طرفہٕ اوس یِمن پننِس طاقتس پٮ۪ٹھ فخر تہٕ ناز، تہٕ بیٚیہِ طرفہٕ ٲسۍ رسول اکرم صلی اللہ علیہ وسلم اللہ تعالیٰ ہس کُن عٲجزی تہٕ انکسٲری سان دعا کران کہِ یا اللہ، اگر مسلمانن ہٕنٛز یہِ لۄکٕٹ جماعت از ہلاک گٔے، یتھ زمینس پٮ۪ٹھ روزِ نہٕ کانٛہہ یُس چون ناو ہیٚیہِ یا یُس چٲنۍ عبادت کرِ۔ تہٕ اگر ژٕ یژھکھ، أزکہِ بعد سپدِ نہٕ زانٛہہ تہِ چٲنۍ عبادت تہٕ نہ ہیٚیہِ چون کانٛہہ ناو۔ رسول اکرم صلی اللہ علیہ وسلمو کوٚر سٮ۪ٹھاہ عٲجزی تہٕ سٮ۪ٹھاہ انکسٲری سان یہِ دعا۔ امہِ پتہٕ آیہِ دۄشوے لشکر پانہٕ ؤنۍ اکھ أکِس برونٛہہ کنہِ۔ مشرکینو منٛز آیہِ ساروی کھۄتہٕ بہترین سالار عتبہ، شیبہ تہٕ ولید بن عتبہ مٲدانس منٛز۔ عتبہ تہٕ شیبہ ٲسۍ ربیع سٕنٛدۍ نیٚچوۍ۔ مٲدانس منٛز ؤسِتھٕے دِژ یِمو بڑِ کرٛٮ۪کھ کہِ ؤلِو، تۄہہِ منٛز کُس اکھاہ ہیٚکہِ سون مُقابلہٕ کٔرِتھ؟ مُسلمانو طرفہٕ ؤتھۍ انصارن ہٕنٛدۍ ترٛےٚ نفر گۄڈٕ مٲدانس منٛز۔ ییٚلہِ یِم قریشن برونٛہہ کنہِ وٲتۍ، قریشو ووٚن کہِ تُہۍ کم چھِو؟ یِمو ووٚن، أسۍ چھِ انصارو منٛز۔ قریشو ووٚن یِمن کہِ اسہِ چھُنہٕ تۄہہِ سۭتۍ کانٛہہ تہِ سروکار۔ اسہِ چھُ پننہِ قومہٕ منٛز نفرن سۭتۍ مقصد۔ قریشو منٛز دِژ أکۍ نفرن بڑِ کرٛٮ۪کھ، محمد صلی اللہ علیہ وسلم، اسہِ برونٛہہ کُن سوزُکھ سانہِ قومٕکۍ نفر لڑنہٕ خٲطرٕ۔ یہِ بوٗزِتھ ووٚن رسول اکرم صلی اللہ علیہ وسلمو، عبیدہ بن حارث وۄتھ، حمزہ وۄتھ، علی وۄتھ۔ یِم گٔے کھڑا، یِم ؤتھۍ تہٕ وٲتۍ قریشن برونٛہہ کُن۔ قریشو ووٚن یِمن تہِ، تُہۍ کم چھِو؟ ییٚلہِ یِمو پنُن ناو ووٚن، ییٚلہِ یِمو ترٛٮ۪شوَیو پنُن تعارُف دیُت، قریشو ووٚن، بالکل، تۄہی سۭتۍ چھُ اسہِ اصلی سروکار۔ تہٕ امہِ پتہٕ گٔے معرکہ آرٲیی شروع۔ حضرت عبیدہ بن حارث رضی اللہ تعالیٰ عنہن کوٚر عتبہس سۭتۍ مقابلہٕ، سیدنا حمزہ رضی اللہ تعالیٰ عنہن کوٚر شیبہ سۭتۍ مقابلہٕ، تہٕ حضرت علی رضی اللہ تعالیٰ عنہن کوٚر ولیدس سۭتۍ مقابلہٕ۔ حضرت علی رضی اللہ تعالیٰ عنہ تہٕ حضرت حمزہ رضی اللہ تعالیٰ عنہن گِرٲوۍ پنٕنۍ دۄشوے دُشمن گۄڈے تہٕ کٔرِکھ زٔمیٖنس پٮ۪ٹھ ڈھیر۔ مگر حضرت عبیدہ بن حارث رضی اللہ تعالیٰ عنہ تہٕ تٕہنٛدۍ مدِ مقابلن کوٚر اکھ أکِس تلوارِ سۭتۍ وار تہٕ دۄشوے گٔے سخ زخمی۔ حضرت علی رضی اللہ تعالیٰ عنہ تہٕ حضرت حمزہ رضی اللہ تعالیٰ عنہ آیہِ تہٕ کوٚرُکھ عتبہس پٮ۪ٹھ حملہٕ تہٕ ژھُنُکھ سُہ تہِ مٲرِتھ۔ تہٕ حضرت عبیدہ رضی اللہ تعالیٰ عنہ اوٚنُکھ پانس سۭتۍ واپس۔ یہِ وٕچھِتھ گٔے مُشرِک بے قابوٗ تہٕ تِمو کوٚر یِکہٕ وٹہٕ مُسلمانن پٮ۪ٹھ حملہٕ۔ زبردست لڑٲے تہٕ گھماسانُک جنگ گوٚو۔ ملعون ابو جہل تہِ دوریو پنُن لشکر ہٮ۪تھ تہٕ دِژٕن بڑِ کرٛٮ۪کھ، أسۍ پھیرو نہٕ توٚتام واپس، یوٚتام نہٕ یِم سٲری رزو سۭتۍ گنڈوکھ۔ ہٮ۪س تھٲیزیو، یہِ نہٕ تُہۍ یِم مُسلمان قتل کٔرِو، بلکہِ یِم چھِ سٲری رٹٕنۍ تہٕ یِم کرو گرفتار، تاکہِ یِمن یی امہِ حرکتہِ ہُنٛد سخت سزا دِنہٕ۔ مگر تٔمۍ سُنٛد یہِ تکبر تہٕ تٔمۍ سُنٛد یہِ غروٗر پیوٚو چھلہِ چھلہِ زٔمیٖنَس پٮ۪ٹھ پتھر، تِکیازِ وٕچھان وٕچھان گٔے مُسلمان کامیاب گژھان تہٕ مُشرِک گٔے ناکام۔ مگر ابو جہل اوس وُنہِ تہِ أکِس جمٲژ سۭتۍ منٛز مٲدانس لڑان۔ ابو جہلس اوس أنٛدۍ پٔکۍ اکھ لشکر یُس أمۍ سٕنٛز حفاظت کران اوس۔ مگر مُسلمانن ہٕنٛز ہمت تہٕ مُسلمانن ہُنٛد طاقت تہٕ اسلٲمی ہجوٗمس برونٛہہ کنہِ گوٚو یہِ لشکر تہِ چکناچور۔ ابو جہل اوس گُرِس پٮ۪ٹھ سوار، وُنہِ تہِ تکبرس منٛز چوٗر، تہٕ بیٚیہِ طرفہٕ ٲس دۄن انصارن ہٕنٛز تلوار ابو جہل سٕنٛدِس خوٗنس پیاران۔ سیدنا عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ چھُ اتھ متعلق بیان کران کہِ بہٕ اوسُس جنگِ بدرس دوران أکِس صفس منٛز کھڑا لڑان، تہٕ مےٚ برونٛہہ کنہِ گٔے زٕ نوجوان کھڑا، یِم مےٚ بالکل تہِ پرزنٲوۍ نہٕ۔ یِمو منٛز ووٚن أکۍ، "چچا جان، مےٚ ہٲوتون یہِ ابو جہل کُس چھُ؟" مےٚ ووٚن تٔمِس، "ژےٚ کیٛاہ چھُے کرُن؟" تٔمۍ ووٚن، "مےٚ چھُ وننہٕ آمُت کہِ ابو جہل چھُ رسول اکرم صلی اللہ علیہ وسلمن خلاف بُرٕ لفظ استعمال کران۔ مےٚ چھُ قسم تٔمِس ذاتہٕ سُنٛد، یِہنٛدِس اتھس منٛز میون جان چھُ۔ اگر مےٚ ابو جہل نظرِ گژھِ، بہٕ راوراوٕ نہٕ اکھ ژیوٗہ تہِ سُہ مارنہٕ خٲطرٕ۔" سیدنا عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ چھُ ونان کہِ یہِ بوٗزِتھ سپدیو مےٚ سٮ۪ٹھاہ تعجب۔ تہٕ أتھۍ منٛز ووٚن بیٚیہِ نوجوانن تہِ یِہوٚے کتھ۔ مےٚ ووٚن یِمن دۄشوٕنی نوجوانن، "وٕچھان چھِو نا، یُس یہِ گُرِس پٮ۪ٹھ اورٕ یورٕ نفر پھیران چھُ، یِہوٚے چھُ ابو جہل۔" تہٕ یہِ بوٗزِتھ گٔے یِم دۄشوَے ابو جہلس برونٛہہ کنہِ کھڑا تہٕ تلوارِ ہٕنٛدِ کُنی وارٕ سۭتۍ گِرووُکھ ابو جہل زٔمیٖنس پٮ۪ٹھ پتھر۔ یِم دۄشوَے پھیٖرۍ واپس تہٕ آیہِ رسول اکرم صلی اللہ علیہ وسلم نزدیٖک۔ رسول اکرم صلی اللہ علیہ وسلمو فرموو یِمن کہِ تۄہہِ دۄیو منٛز کٔمۍ أکۍ مور ابو جہل؟ دۄشوَیو ووٚن، "مےٚ کوٚر قتل۔" رسول اکرم صلی اللہ علیہ وسلمو دِژ دۄشوٕنی ہٕنٛزن تلوارن نظر تہٕ فرمووُکھ، "بے شک تۄہہِ دۄشوَیو چھُو قتل کوٚرمُت۔" البتہٕ ابو جہل سُنٛد سامان دیُت رسول اکرم صلی اللہ علیہ وسلمو معاذ بن عمرس۔ یِمن دۄشوٕنی ہُنٛد ناو، یِمو ابو جہلس پٮ۪ٹھ گۄڈٕنِکہِ لٹہِ تلوار چلٲو، یِمن ہٕنٛدۍ ناو ٲسۍ معاذ بن عمرو تہٕ معاذ بن عفرا۔ ابن اسحاق چھِ ونان کہِ معاذ بن عمرو چھِ فرماوان کہِ ییٚلہِ بہٕ ابو جہل مارنہٕ خٲطرٕ گوس، مُشرِک ٲسۍ پانہٕ ؤنۍ کتھ کران کہِ ابو جہلس تانۍ گژھِ نہٕ کانٛہہ تہِ ہٮ۪کُن وٲتِتھ، مگر مےٚ بنٲو پنٕنۍ جاے تہٕ بہٕ ووتُس تٔمِس نزدیٖک۔ تلوارِ ہُنٛد تیُتھ ضرب لگوو مےٚ ابو جہلس کہِ تٔمۍ سُنٛد نٮ۪صٕف پان گوٚو الگ۔ معاذ بن عمرو چھِ ونان کہِ اکہِ طرفہٕ کوٚر مےٚ ابو جہلس پٮ۪ٹھ وار تہٕ بیٚیہِ طرفہٕ کوٚر ابو جہلٕنۍ نیٚچوۍ میٲنِس پھیٚکِس پٮ۪ٹھ وار، ییٚمہِ سۭتۍ میٲنۍ نٔر الگ گٔژھِتھ مٕسلہٕ سۭتۍ اویزان گٔے تہٕ بہٕ روٗدُس پوٗرٕ دۄہس یِتھے کٔنۍ لڑان۔ مگر ییٚلہِ مےٚ زیادٕ دگ کٔرٕن، مےٚ کٔر یہِ پنٕنۍ نٔر پننہِ پانہٕ نِش پانے جُدا۔ ابو جہل اوس سخ زخمی، مگر موٗدمُت اوس نہٕ وُنہِ۔ امہِ پتہٕ آو معاذ بن عفرا تہٕ تٔمۍ لگوو ابو جہلس تلوارِ ہُنٛد بیٛاکھ ضرب تہٕ سُہ گوٚو وٕچھان وٕچھان ڈھیر۔ مگر وُنہِ تہِ اوس نہٕ ابو جہل موٗدمُت۔ ییٚلہِ لڑٲے ختم سپدے، رسول اکرم صلی اللہ علیہ وسلمو فرموو، "کُس چھُ سُہ یُس وٕچھُن چھُ یژھان ابو جہل سُنٛد انجام؟" یہِ بوٗزِتھ لوگ صحابہ کرامو لاشن منٛز ابو جہل سٕنٛز لاش تلاش کرٕنۍ۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہس پیٚیہِ ابو جہلس پٮ۪ٹھ نظر۔ مگر ابو جہل اوس وُنہِ تہِ زِندَے، ابو جہلس اوس وُنہِ تہِ شاہ کھسان وسان۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہن تھٲو ابو جہلس گردنہِ پٮ۪ٹھ پنُن کھۄر تہٕ فرمونکھ کہِ اے خداے تہٕ تہنٛدِس رسول سٕنٛدِ دُشمن، ٲخٕر کار کوٚرنکھ ژٕ اللہ تعالیٰ ہن رسوا۔ مگر ابو جہل اوس امہِ ساتہٕ تہِ تکبرس تہٕ گھمنڈس منٛز گرفتار۔ ابو جہلن ووٚن در جواب، "بہٕ کیازِ گوٚوس رسوا؟ کیٛاہ یتھ جنگ کِس مٲدانس منٛز چھا میانہِ کھۄتہٕ تہِ تھوٚد تہٕ بوٚڑ کانٛہہ؟ مےٚ چھُ پھیران، کاش بہٕ آسہٕ ہا بیٚیہِ کٲنٛسہِ قتل کوٚرمُت۔ مےٚ وَن، جنگ کٔمۍ زیوٗن؟ فتح کٔمۍ سٕنٛدۍ سپدے وۄنۍ؟" عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، "اللہ تعالیٰ تہٕ بیٚیہِ تٔمۍ سٕنٛز رسول صلی اللہ علیہ وسلم سٕنٛز۔" یہِ ؤنِتھ ژٔٹ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہُن پننہِ تلوارِ سۭتۍ ابو جہلس گردن تہٕ ابو جہل سُنٛد کلہٕ کوٚرُکھ رسول اکرم صلی اللہ علیہ وسلمن برونٛہہ کنہِ پیش تہٕ ووٚنُکھ، "یا رسول اللہ صلی اللہ علیہ وسلم، کٔرِو نظر، یہِ گوٚو اللہ تعالیٰ سٕنٛدِس دُشمن ابو جہل سُنٛد سر۔" یہِ وٕچھِتھ ووٚن رسول اکرم صلی اللہ علیہ وسلمو، "بے شک اللہ تعالیٰ چھُ تھوٚد تہٕ بوٚڑ تہٕ تٔمِس ورٲے چھُنہٕ کانٛہہ تہِ عبادتس لایق۔" تہٕ امہِ پتہٕ فرموو رسول اکرم صلی اللہ علیہ وسلمو، "الله أكبر، الحمد لله الذي صدق وعده ونصر عبده وهزم الأحزاب وحده۔" مطلب، اللہ اکبر، سٲری حمد و ثنا چھِ اللہ تعالیٰ ہس خٲطرٕ، ییٚمۍ پنُن وعدٕ پوٗرٕ کوٚر، پننِس بندس مدد کوٚرُن تہٕ کُنُے زوٚن دِژٕن سٲرسٕے جمٲژ شِکس۔ امہِ پتہٕ فرموو رسول اکرم صلی اللہ علیہ وسلمو، "مےٚ ہٲیِو ابو جہل سٕنٛز لاش کتہِ چھےٚ؟" ییٚلہِ رسول اکرم صلی اللہ علیہ وسلمو ابو جہل سٕنٛز لاش وٕچھ، تِمو فرموو، "یہِ چھُ ییٚمہِ اُمتُک فرعون۔" ابن عباس رضی اللہ تعالیٰ عنہ چھِ روایت کران کہ رسول اکرم صلی اللہ علیہ وسلمو فرموو صحابہ کرامن کہ مےٚ چھےٚ پتہ کہ بنو ہاشمٕکۍ کینٛہہ لُکھ چھِ زبردستی مٲدانِ جنگس منٛز اننہٕ آمٕتۍ۔ یِمن چھُنہٕ سٲنِس یتھ جنگ کرنس سۭتۍ کانٛہہ تہِ سروکار۔ اس لیے بنو ہاشمُک کانٛہہ تہِ نفر اگر تۄہہِ برونٛہہ کُن پیٚیوٕ یا برونٛہہ کُن کھڑا گژھِ، سُہ ترٲوزیون یلہٕ، سُہ کٔرزیون نہٕ قتل۔ یہِ بوٗزِتھ ووٚن أکۍ صحابن کہِ یہِ چھےٚ ناانصٲفی۔ یتھ جنگس منٛز چھِ أسۍ پننٮ۪ن رشتہٕ دارن، باین تہٕ پننٮ۪ن دوستن سۭتۍ لڑان۔ أسۍ کروکھا تِم قتل تہٕ باقٕے ترٛاووکھ یلہٕ؟ ییٚلہِ یہِ کتھ رسول اکرم صلی اللہ علیہ وسلمن تام وٲژ، تِمو فرموو حضرت عمر رضی اللہ تعالیٰ عنہس کہِ کیٛاہ میٲنِس پیٚترس پٮ۪ٹھ تہِ یِیا تلوار چلاونہٕ؟ حضرت عمر رضی اللہ تعالیٰ عنہن فرموو کہِ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو تُہۍ اجازت، بہٕ تُلہٕ تٔمِس تلوارِ سۭتۍ گردن تھوٚد، تِکیٛازِ واللہ، یہِ چھُ نافرمان تہٕ یہِ چھُ مُشرِک گوٚمُت۔ امہِ ساتہٕ اوس رسول اکرم صلی اللہ علیہ وسلمو دۄن شخصن ہُنٛد خاص ذِکر کوٚرمُت، یِم زن نہٕ قتل یِن کرنہٕ۔ اکھ اوس ابو البختری بن ہشام تہٕ بیٛاکھ اوس عباس بن عبد المطلب۔ ابو البختریس کوٚر رسول اکرم صلی اللہ علیہ وسلمو امہِ مۄکھٕ مارنہٕ نِش منع، تِکیٛازِ مکس منٛز اوس یہِ شخص رسول اکرم صلی اللہ علیہ وسلمن تکلیف واتناونس منٛز ساروی کھۄتہٕ پتھ روزان۔ یہِ اوس نہٕ زانٛہہ تہِ کُنہِ قٕسمٕچ تکلیف رسول اکرم صلی اللہ علیہ وسلمن واتناوان۔ نہ چھُ أمۍ زانٛہہ رسول اکرم صلی اللہ علیہ وسلمن خلاف کانٛہہ بُرٕ لفظ استعمال کوٚرمُت۔ یہِ اوس تِمو شخصو منٛز اکھ، یِمو رسول اکرم صلی اللہ علیہ وسلمن تہٕ مُسلمانن خلاف قریش طرفہٕ سمٲجی لا تعلقی ہٕنٛز مخالفت ٲس تمہِ ساتہٕ کٔرمٕژ۔ مگر امہِ باوجود تہِ آو ابو البختری قتل کرنہٕ۔ سپُد یہِ کہِ تٔمِس سپٕز مجزر بن زیادس سۭتۍ مُدبھیڑ۔ تٔمِس سۭتۍ اوس تمہِ ساتہٕ بیٛاکھ سٲتھی تہِ لڑٲے کران۔ یِم دۄشوے ٲسۍ یکجا لڑان۔ مجزرن ووٚن، اے ابو البختری، رسول اکرم صلی اللہ علیہ وسلمو چھُ اسہِ ووٚنمُت کہِ ژٕ ہٮ۪کوتھ نہٕ أسۍ قتل کٔرِتھ۔ تِمو چھُ ژٕ قتل کرنُک منع کوٚرمُت۔ یہِ بوٗزِتھ ووٚن ابو البختریَن، تہٕ میون سٲتھی؟ مجزرن ووٚن، نہ، چون سٲتھی ہٮ۪کون نہٕ أسۍ کُنہِ تہِ حالتس منٛز زِندٕ ترٲوِتھ۔ یہِ بوٗزِتھ ووٚن ابو البختریَن کہِ تیٚلہِ مرو أسۍ دۄشوے یِکوَٹَے۔ تہٕ امہِ پتہٕ کٔر تِمو دۄشوَیو یِکوَٹہٕ لڑٲے تہٕ مجزرن کوٚر مجبوٗراً ابو البختری تہِ قتل۔ مکہ معظمس منٛز ٲس دورِ جہالت پٮ۪ٹھے عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ تہٕ امیہ بن خلفس درمیان سخت دوستی۔ جنگِ بدرس دوران ٲسۍ یِم دۄشوے اکھ أکِس خلاف لڑان۔ جنگِ بدرس دورانٕے اوس امیہ بن خلف پننِس نیٚچوِس سۭتۍ أکِس سایڈس، أکِس طرفس کُن أکِس جایہِ کھڑا تہٕ أتھۍ منٛز درٛاو اپٲرۍ عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ۔ امیہن ووٚن أمِس، "کیٛاہ ژےٚ چھے نا میٲنۍ ضروٗرت؟ مےٚ چھُنہٕ پننہِ زندگی منٛز یُتھ ہیوٗ منظر زانٛہہ تہِ وُچھمُت۔ ژےٚ چھیا پتہ، یُس مےٚ گرفتار کرِ، سُہ ہیٚکہِ دۄدٕ سۭتۍ مالا مال گٔژھِتھ، تِکیازِ میانہِ اوٗنٹنہِ چھےٚ سارے دۄد دِوان۔" امہِ پتہٕ کٔرۍ عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہن یِم دۄشوے مٲلۍ پتھر گرفتار۔ عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ چھِ فرماوان کہِ بہٕ اوسُس یِمن دۄشوٕنی مٲلۍ پتھرن منٛزس پکان تہٕ امیہن ووٚن مےٚ کہِ تۄہہِ منٛز کُس نفر اوس ییٚمِس پننِس سیٖنس پٮ۪ٹھ شُتٕر مُرغ سُنٛد پر اوس لٲگِتھ؟ مےٚ ووٚن تٔمِس، سُہ اوس حضرت حمزہ رضی اللہ تعالیٰ عنہ۔ امیہن ووٚن کہِ یِہوٚے چھُ سُہ شخص ییٚمۍ سٲنِس لشکرس منٛز ژۄپٲرۍ تبٲہی مچٲو۔ عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ چھُ فرماوان کہِ بہٕ اوسُس یِم مٲلہِ پتھر پانس سۭتۍ پکناوٲنی کہِ أتھۍ منٛز پیٚیہِ حضرت بلال رضی اللہ تعالیٰ عنہس نظر۔ تٔمۍ ووٚن، "او کفارن ہُنٛد زیُٹھ امیہ بن خلف، وۄنۍ یا بچہِ یہِ تہٕ نتہٕ بچہِ بہٕ۔" مےٚ ووٚن حضرت بلال رضی اللہ تعالیٰ عنہس کہِ اے بلال رضی اللہ تعالیٰ عنہ، یہِ چھُ میون قٲدۍ، یہِ چھُ مےٚ گرفتار کوٚرمُت، یا روزِ یہِ نتہٕ روزٕ بہٕ۔ عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ چھُ مزید فرماوان کہِ وٕچھان وٕچھان گٔے اسہِ أنٛدۍ پٔکۍ واریاہ لُکھ جمع تہٕ أسۍ رٔٹِکھ گیرس منٛز۔ بہٕ اوسُس امیہ تہٕ تٕہنٛدِس نیٚچوِ سُنٛد بچاو کران، مگر أکۍ نفرن کوٚر تٕہنٛدِس نیٚچوِس کھۄرس پٮ۪ٹھ وار۔ یہِ وٕچھِتھ دِژ امیہن تِژھ کرٛٮ۪کھ کہِ مےٚ چھَنہٕ وُنیُک تام تِژھ کرٛٮ۪کھ بوٗزمٕژٕے۔ مےٚ ووٚن تٔمِس، "نیر ژَل، مگر ژَلکھ کپٲرۍ؟ خداے سُنٛد قسم، از ہٮ۪کہٕ نہٕ بہٕ چٲنۍ کانٛہہ تہِ مدد کٔرِتھ۔" عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ چھِ ونان کہِ وٕچھان وٕچھان کٔرۍ لُکو یِم دۄشوے مٲلہِ پتھر تلوارو سۭتۍ قتل۔ وٕنکیٚس دِیِو اجازت، تُہۍ سٲری تھٲیزیو پنُن خیال، اسہِ سارنٕے تھٲیزیو دُعاے خٲرن منٛز یاد تہٕ شٲمِل۔ فی امان اللہ، بوزان روٗزِو پیام رمضان۔